السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز چھِ اَسہِ اَکھ ٹھوٗلَن ہٕنٛز ریسِپی سِمپٕل، یُس 5 مِنٹَن منٛز تیار گژھِ۔ تَمہِ خٲطرٕ چھِ نِمٕتۍ اَسہِ یِم مَرژٕوانٛگَن۔ یِمَن چھِ اَسہِ گۄڈٕنٮ۪تھٕے کھٲجمٕژ گرٛٮ۪کھ گرم آبَس منٛز۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمٕتۍ بیٚیہِ یِم ٹھوٗل ترٛےٚ، بیٚیہِ چھِ اَسہِ نِمٕتۍ یِم رُہَن پھٔلۍ ترٛےٚ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کَرَکھ أسۍ یَتھ نیمہِ منٛز ایڈ۔ گۄڈٕنٮ۪تھٕے دَگوکھ أسۍ یِم مَرژٕوانٛگَن۔ یِمَن چھِ اَکھ پیسٹ بَناوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم دٔگۍ اَسہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم رُہَن۔ یہِ دَگو أسۍ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاوو أسۍ یَتھ منٛز گَنٛڈٕ زٕ۔ یِم تہِ دَگوکھ أسۍ اَصٕل پٲٹھۍ۔ یِمَن چھُ پیسٹ بَناوُن اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاووس نُنہٕ چَمچہٕ اوٚڑ۔ دَگو أسۍ یہِ بیٚیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیُتھ گوٚو۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیُتھ گوٚو۔ یہِ کَڑو أسۍ وۄنۍ نٮ۪بَر یَتھ بانَس منٛز۔ اَتھ منٛز ترٛاوو أسۍ یِم ٹھوٗل ترٛےٚ پھٕٹرٲیِتھ۔ کَرو أسۍ بیٚیہِ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، کوٚر اَسہِ مِکس۔ یہِ چھُ مِکس کَرُن اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛوو اَسہِ اَتھ فٔدنہٕ چَمچہٕ۔ کَرو أسۍ بیٚیہِ ایڈ یہِ۔ یہِ کوٚر اَسہِ مِکس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یورٕ کِنۍ لَگوو اَسہِ کَرایہِ منٛز تیٖل۔ تیٖل گوٚو گرم، یہِ ترٛوو اَسہِ اَتھٕے منٛز۔ اَتھ دیُت اَسہِ پھیُر، یہِ کوٚڑ اَسہِ یَتھ پلیٹَس منٛز، تُہۍ ہیٚکِو وٕچھِتھ۔ اَتھ کَرو أسۍ وۄنۍ کَٹ۔ لَگوو اَسہِ کَٹ، تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ریسِپی کِژھ گٔے۔ اَتھ ترٛاوو یِتھ پٲٹھۍ زامُت دۄد پٮ۪ٹھ۔ اَتھ کَرو أسۍ گارنِشِنٛگ ییٚمہِ سۭتۍ، زامُت دۄد سۭتۍ۔ اَتھ کَرو أسۍ یہِ گارنِشِنٛگ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، پٮ۪ٹھ ترٛاوو أسۍ اَتھ میتھ۔ یہِ ترٛاوو أسۍ اَتھ گارنِشِنٛگ خٲطرٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی گٔے ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسیو آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن لایک، شیئر، سبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ تُہۍ کٔرۍزیو ریسِپی ٹرٛاے۔ اللہ حافظ۔ اللہ حافظ۔